الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا حبيب الله. الصلاة والسلام عليك يا نبي الله وعلى آلك وأصحابك يا نور الله. السلام علیکم ورحمۃ اللہ۔ وۄمید چھِ تُہۍ سٲری یار ٲسِو بخیر و عافیت سان، اللہ تعالیٰ تھٲینو سلامت۔ ویڈیو وٕچھنہٕ برونٛٹھ چھِ اکھ گُزٲرِش کہِ سٲنۍ چینل یہِ کٔرۍزیو ضروٗر سبسکرائب۔ أزیُک یُس ٹاپک چھُ، یہِ آسِوٕ تۄہہِ بخوٗبی معلوٗم گوٚمُت ویڈیوُک تھمبنیل وٕچھِتھ، اَتھ کیٛاہ چھُ لیکھِتھ۔ پٲکِستانَس منٛز گوٚو اکھ واقعہ اکھ کہِ أکۍ زنان مۄہنی مور پنُن خاوند۔ تَمیُک ریزن کیٛاہ اوس، وجہ کیٛاہ اوس، سۄ چھَنہٕ پتہ کینٛہہ، لیکن یۄس یہِ زنان مۄہنیو ٲس، أمِس پزِ ہے نہٕ پنُن خاندار مارُن کینٛہہ۔ میانیو عزیزو، یہِ واقعہ گوٚو پٲکِستانس منٛز، لیکن بہٕ چھُس دپان کہِ یہِ گژھِ نہٕ ییٚتہِ یُن وۄنۍ پیش یہِ واقعہ۔ یہِ واقعہ گژھِ نہٕ سانہِ کٔشیٖرِ منٛز پیش یُن کِہیٖنۍ۔ کیٛازِ اکھ چھُ بیٚیہِ سٕنٛز صحبت رٹان۔ اگر اکھ یار چھُ آسان، أمِس چھِ آسان بیٚیہِ ژور نفر سۭتۍ۔ یہِ کرِ کانٛہہ غلط کٲم، یہِ کرِ ژوٗر، یِم باقٕے چھِ، یِم تہِ چھِ أمۍ سٕنٛز صحبت رٹان، یِم تہِ چھِ ژوٗر کران۔ اس لیے چھُس بہٕ دپان کہِ اگر ییٚتِچ کانٛہہ زنان مۄہنیو سۄ ویڈیو وٕچھِ، سۄ وٕچھِ کہِ أمۍ ہسا مور پنُن خاندار، ریزن کیٛاہ اوس، وجہ کیٛاہ اوس، امیُک راز کیٛاہ اوس، اور وٕچھ امہِ پتہٕ یہِ امیُک بیک گراوُنٛڈ کیٛاہ اوس۔ پتہٕ اگر أمِس سۭتۍ تہِ یہِ چیٖز لبنہٕ اوس یِوان، یہِ تہِ مارِ پننِس خاوندس پتہٕ۔ گوٚو میانیو عزیزو، صحبت چھِ یِوان رٹنہٕ۔ میانیو عزیزو، صحبت چھِ لاران۔ اس لیے بنوو مےٚ ویڈیو۔ یہِ واقعہ گوٚو وٕنکٮ۪ن پٲکِستانس منٛز۔ پٲکِستان تہِ چھُ اکھ مُسلمانٕے مُلُک، لیکن یہِ واقعہ گژھِ نہٕ ییٚتہِ یُن ہرگز پیش کِہیٖنۍ۔ اَمی موٗجوٗب آوُس بہٕ یہِ ہٮ۪س دِنہِ کہِ باخبر گژھِ روزُن، باہوش گژھِ روزُن، کیٛازِ وٕنکٮ۪ن گوٚو یہِ اکھ واقعہ، یِم گژھن نہٕ وۄنۍ بار بار واقعہ گژھٕنۍ بالکل تہِ کِہیٖنۍ۔ اَمی موٗجوٗب بنوو مےٚ یہِ ویڈیو۔ تہٕ بہرحال، اگر تۄہہِ یہِ ویڈیو خۄش لوٚگ، تیٚلہِ کٔرۍزیو شیئر، کیٛازِ بیٚیِس تہِ گژھِ ہٮ۪س لگُن، بیٛاکھ تہِ گژھِ یہِ ویڈیو وٕچھُن۔ تُہۍ دٔپِو، ہے، أمۍ کِتھ پٲٹھۍ ووٚن یہِ؟ یہِ کیٛاہ چھُ وٕنکٮ۪ن مےٚ نِش یہِ فوٹو؟ وٕچھِو، یِہوٚے چھِ سۄ زنان مۄہنیو، ییٚمۍ پنُن خاوند قتل کوٚر۔ بہرحال، اگر تۄہہِ ویڈیو خۄش لوٚگ، یہِ کٔرۍزیو شیئر اور چینل کٔرۍزیو سبسکرائب۔ السلام علیکم ورحمۃ اللہ۔